السلام علیکم ورحمۃ اللہ وبرکاتہ. بچو آز وٕچھو أسۍ سٔتمہِ جمٲژ ہٕنٛز کٲشِر کِتابہِ منٛز چھِ دِتھ پٔتمِس پیجَس پٮ۪ٹھ پیج نمبر 114 چھِ اَتھ چھِ دِتھ کٲشرٮ۪ن رٮ۪تَن ہٕنٛدۍ ناو. تُہۍ وٕچھِو پانَے ییٚتہِ چھِ لیکھِتھ کٲشرٮ۪ن رٮ۪تَن سۭتۍ سۭتۍ لیکھِو انٛگریٖزی رٮ۪تَن ہٕنٛدۍ ناو تہِ. ییٚتٮ۪ن چھِ لیکھِتھ کٲشِر ناو, ییٚتٮ۪ن چھِ لیکھِتھ انٛگریٖزی ناو. کٲشرِس رٮ۪تَس منٛز چھِ لیکھان, یہِ چھِ انٛگریٖزی چھِ گژھان سٹاٹ جَنؤری پٮ۪ٹھ, اِسلیے چھِ لیکھِتھ ییٚتہِ جَنؤری, فرؤری, مارٕچ, اپریل, مے, جوٗن, جُلاے, اگست, سپٹمبر, اکٹوٗبر, نومبر, ڈٮ۪سمبر چھِ 10 رٮ۪تَن ہُنٛد ناو لیکھِتھ یِتھ کٔنۍ انٛگریٖزی پٲٹھۍ. ییٚمہِ سایڈٕ چھِ لیکھِتھ کٲشِر پٲٹھۍ یِمنٕے رٮ۪تَن ہٕنٛدۍ ناو. جَنؤریَس چھِ وَنان ژِتھر, فرؤریَس چھِ وَنان وَہَک, مارچَس چھِ وَنان زیٹھ, اپریلَس چھِ وَنان ہار, مییَس چھِ وَنان شرٛاوُن, جوٗنَس چھِ وَنان بٲدرٮ۪تھ یا بٲدٕر, تہٕ جُلایَس چھِ وَنان آشِد یا ٲشِد, تہٕ اگستَس چھِ وَنان کارتِک, سپٹمبرَس چھِ وَنان مۄنجہِ ہور, تہٕ اکٹوٗبرَس چھِ وَنان پوٚہ, نومبرَس چھِ وَنان ماگھ, ڈٮ۪سمبرَس چھِ وَنان فاگُن. تہٕ یِم چھِ لیکھِتھ 10 رٮ۪تَن ہٕنٛدۍ ناو کٲشِر پٲٹھۍ. تہٕ یِم چھِنہٕ اَسہِ پَے آسان کِہیٖنۍ, کیٛازِ أسۍ چھِ زیادٕ پَہَن اِستعمال کَران یِمَے ناو, أسۍ چھِ یِمَے ناو وَنان انٛگریٖزی ناوٕ جَنؤری, فیبرؤری. یِتھَے پٲٹھۍ چھِ اَسہِ عیٖسوی رٮ۪تَن ہٕنٛدۍ ناو تہِ. عیٖسوی رٮ۪تَن ہٕنٛدۍ ناوَن منٛز چھِ اَسہِ تۄہہِ کٲشِر کِتابہِ منٛز پوٚرمُت, سُہ چھُ گژھان مگر محرم پٮ۪ٹھ سٹاٹ. تَتھ چھُ گۄڈنِکِس ناو رٮ۪تَس وَنان محرم, پَتہٕ سفر, پَتہٕ چھِ ربیٖعُلاول, ربیٖعُثانی, جمیٖدُالاول, جمیٖدُالثانی, رجب, شابان, رمضان, شوال, ذیقعد, ذیالحج. تہٕ سُہ چھُ اَسہِ عربی, اَکہِ وَنو أسۍ عربی رٮ۪تَن ہُنٛد ناو تہِ یا عیٖسوی رٮ۪تَن ہُنٛد ناو چھِ أسۍ تِمَن وَنان. تہٕ سُہ چھُ اَسہِ لیٚکھمُت تۄہہِ پٔتمِس یَتھ منٛز چھِ تۄہہِ لیٚکھمٕتۍ تہِ تِم ہِجری کیٛاہ گٔے تہٕ عیٖسوی رٮ۪تھ کیٛاہ گٔے, سُہ چھُ اَسہِ پٔتمِس أکِس ویٖڈیوَس منٛز تۄہہِ ہومُت تہٕ کاپی پٮ۪ٹھ لیٚکھمٕتۍ تہِ. یِتھَے پٲٹھۍ چھِ یِم کٲشِر رٮ۪تھ, تہٕ یِم کٲشِر رٮ۪تھ چھِ کَرٕنۍ یاد. پَتہٕ چھُ وٕچھُن جَنؤریَس کیٛاہ چھِ وَنان, فرؤریَس کیٛاہ چھِ وَنان, مارچَس کیٛاہ چھِ وَنان. بہٕ پَرٕ بیٚیہِ اَکہِ پھِرِ, ژِتھر, وَہَک, زیٹھ, وَہیَک, زیٹھ, ہار, شرٛاوُن, بٲدرٮ۪تھ یا بٲدٕر, آشِد یا آشِد, کارتِک, مۄنجہور, پوٚہ, ماگھ, فاگُن. یِم چھِ 10 کٲشرٮ۪ن رٮ۪تَن ہٕنٛدۍ ناو. یِم لیٚکھِو تُہۍ پنٛنہِ کاپی پٮ۪ٹھ تہٕ بیٚیہِ کٔرِو یاد. یہِ چھِ سٔتمہِ جمٲژ ہٕنٛز کٲشِر کِتابہِ منٛز پٔتمِس پیجَس پٮ۪ٹھ, أکِس 114 پیج نمبر چھِ, کۄسچَن چھِ پٲنٛژِم.